مےٚ اوسُے نہٕ کینٛہہ، بہٕ کَتہِ اَنہٕ أمِس شُرِس بَتہٕ پھوٚل؟ ییٖتِس کالَس مےٚ ہمسایو اوٚن نہٕ کیٛاہ تام 1 بَجے بَتہٕ پھوٚل، أتۍ چھُ یِمو کوٚرمُت۔ توٚتام ٲسۍ مےٚ کَران ژھرٛٹہٕ ژھرٛٹہٕ قرآنَس پَتھ، چھِ اَسہِ وٕنہِ اَڑٮ۪ن شُرٮ۪ن چاے چٮ۪نَے۔ أسۍ کَس منٛگو ییٚتہِ؟ مےٚ چھِنہٕ موسوٗ کورِ، مےٚ چھِنہٕ نۄش، بہٕ کَس منٛگہٕ ییٚتہِ؟ میٛٲنِس خانَس لوٚگ نار، بہٕ چھَس وَنان، میٛانہِ خۄدایا، پَنُن چارٕ کَر مےٚ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین، اس وقت میں تارزو سوپور گاؤں میں موجود ہوں اور یہاں پہ میرے ارد گرد آپ جو دیکھ رہے ہیں، یہِ چھَنہٕ کانٛہہ وٲران جاے کینٛہہ، یہِ چھَنہٕ قبرستان کینٛہہ، بلکہ یہاں پہ اس وقت زندہ لوگ رہ رہے ہیں۔ ییٚتہِ چھِ کینٛہہ دۄہ برونٛہہ نار لوٚگمُت، یُس زَن محمد رمضان میٖر صٲب چھِ، اس کے گھر میں آگ لگی ہے۔ اس کا دوسرا بیٹا جو ہے معراج الدین میر، اس کا شیڈ جل گیا ہے۔ بیٛاکھ بچہِ چھُ تٔمِس اعجاز احمد میٖر، تٔمِس چھُ بِچٲرِس اَتہِ اوسمُت اَتھ أکِس کمرَس منٛز بسان، سُہ چھُ سورُے تباہ تہٕ برباد گوٚمُت۔ اَمہِ پتہٕ چھِ محمد رمضان میٖر صٲبَس بیٚیہِ ترٛےٚ بچہِ، گوٚو تقریٖباً اگر أسۍ کَتھ کَرو، وٕنکیٚنَس چھِ 12-13 بٲژ أکی یِمَن ویٖرٮ۪ن تَل بِہِتھ۔ کیمرہ مین سے میں گزارش کرنا چاہوں گا، وہ آپ کو دکھائے۔ بہٕ چھُس دَپان، یہِ چھِ شرم سانٮ۪ن افسرن خٲطرٕ، شرم سٲنِس یُس زَن MLA Sopore چھُ تٔمۍ سٕنٛدِ خٲطرٕ۔ کم سے کم پَزِ ہے تِمَن یوٚتامَتھ یُن، یوٚتامَتھ نظر دِنۍ۔ ییٚتہِ چھِ تھوڑا کنفیوجن کہِ یہِ علاقہٕ چھا پٮ۪وان تحصیلدار کھویی کِنہٕ یہِ چھُ پٮ۪وان تحصیلدار سوپورس، وُنہِ چھَنہٕ تہِ پتہ کینٛہہ۔ مگر یِم چھِ روزن وٲلۍ شیر کالنی ہٕنٛدۍ، شیر کالنی چھُ ہۄکہِ ہۄتَتھ برونٛہہ پہمتھ، تہٕ ییٚتٮ۪تھ چھِ یِم بستی ٲسمٕتۍ آمٕتۍ بِچارٕ، یِمو چھُ ییٚتہِ نَس اوسمُت مکان بنوومُت، یہِ چھُ بلاک ژیرِ ہُنٛد اوسمُت بنٲیِتھ۔ مگر بہٕ چھُس سلوٗٹ کران آرمی، انڈین آرمی، یِمو زن یِمن ٹینٹ چھُ دیُتمُت۔ ٹینٹس منٛز چھِ یِم وٕنکیٚنس زنہِ شۄنٛگان تہٕ مرد حضرات چھِ نیٚبرٕ کنہِ شۄنٛگان۔ اور یِم معصوٗم بچہِ، یِمن چھَنہٕ زٔڑ تام بچامٕژ یُس یِم لاگان۔ نار چھُ اوسمُت یُتھ، یِمن چھَنہٕ پَلو تام بچامٕتۍ یُس یِم لاگان۔ چپلیو ورٲے چھِ وٕنکیٚنس یِم بچہِ ییٚتہِ پھیران۔ یہِ وٕچھِو تُہۍ، وٕنکیٚن چھِ تقریٖباً رٲژ ہٕنٛز 9:30 بجے تہٕ یِمن ویٖرٮ۪ن تل چھِ یِم بِہِتھ بِچارٕ۔ سچ میں اللہ کی قسم، دل پھٹتا ہے یہاں پہ، دل روتا ہے، انسان چھُ پریشان گژھان۔ کم سے کم پزِ سٲنِس تحصیلدار صٲبس، سٲنِس ADC صٲبس یوٚتامَتھ یُن، ییٚتٮ۪تھ نظر دِنۍ، ییٚتٮ۪تھ وٕچھُن ییٚتہِ کیٛاہ دٔلیٖل چھِ۔ شاید DC صاحب کی نالج میں ابھی تک یہ بات نہیں ہے، لیکن جو باقی آفیسر ہیں، جو لوکل لیول پہ کام کرتے ہیں، جو گراس روٹ لیول پہ کام کرتے ہیں، تِمن پزِ ییٚتٮ۪تھ یُن، تِمن پزِ وٕچھُن، غریٖب نفر ہسا دوٚد، أمۍ سُنٛد مکان ہسا گوٚو آگ کِس وٲرداتس منٛز تباہ۔ ییٚلہِ فائر سروس آیہِ، اَمیُک مطلب گوٚو سارنٕے آسہِ پتہ۔ مگر صرف چھِ آرمی آمٕژ، تِمو چھُنہٕ دوٚپمُت، نہ، تُہۍ مہٕ گٔژھِو یِمن ویٖرٮ۪ن تل مہٕ بِہِو کینٛہہ، مہربٲنی کٔرِتھ أسۍ دِمو تۄہہِ ٹینٹ۔ مگر ٹینٹس تہِ کیٛاہ بنہِ؟ تَتھ چھَنہٕ کٕہٕنۍ تہِ الیکٹرسٹی وٕنکیٚنَس۔ تہٕ بہرحال یِمن سۭتۍ کَرٕ بہٕ کَتھ۔ مےٚ ؤنۍ تو حظ تُہۍ، موجی، یہِ نار کٔژمہِ لوٚگ؟ یہِ حظ لوٚگ 11:30 رٲژ ہٕنٛز۔ کَمہِ دۄہ؟ 24مہِ حظ۔ 24مہِ۔ اہن حظ۔ تَنہٕ پٮ۪ٹھ یوٚتامَتھ آوا ژےٚ نِش کانٛہہ؟ سر، کٕہٕنۍ نہٕ حظ، کٕہٕنۍ نہٕ حظ۔ اَسہِ نہٕ حظ آو نہٕ ییٚتہِ نَس پننی ییٚتہِ أنٛدۍ پٔکۍ ہمساے ٲسۍ تِمَے ییٚتہِ حظ آے، باقٕے آو نہٕ حظ اَسہِ اورٕ کٕہٕنۍ، کٕہٕنۍ نہٕ حظ، کٕہٕنۍ نہٕ۔ ٹوٹل نہٕ کٕہٕنۍ؟ کٕہٕنۍ نہٕ حظ، نہ۔ افسرو منٛز یا MLA؟ نہ، نہ، کانٛہہ نہٕ۔ MLA Irshad صٲبَس کَریو فون، تٔمۍ سۭتۍ نہٕ حظ آو نہٕ یور کِہیٖنۍ۔ تحصیلدار صٲبَس چھَنہٕ پَیی کیٛازِ بہٕ ٲسٕس پانہٕ اَن پَڑھ، مےٚ گٔے نہٕ پَے کہِ یہِ کُس کیٛاہ گوٚو، کُس جاے چھِ۔ بہٕ ٲسٕس کَران اپیٖل گورمٮ۪نٛٹَس، اگر نہٕ حظ ہُتھ کٔنۍ تُہۍ اِمداد تہِ کٔرِو، مگر اَسہِ ییٚتہِ نَس تٲضیَت تہِ بوزیو نہٕ یِمَن خام بَچَن کُن، درٛٲیزیو، اَسہِ تہِ گژھِ ہے دِلَس منٛز سَتھ، أسۍ تہِ چھِ کٲنٛسہِ یاد حظ۔ مگر اَسہِ نِش ووت نہٕ کٕہٕنۍ، أسۍ تہِ چھِ کینٛہہ یِم کورِ ہٮ۪تھ ٹینٹَس یَتھ نرسٔری منٛز بِہِتھ۔ مےٚ چھِ راتَس آسان یِم لٔڑکہٕ نیٚبٕرۍ کِنۍ، مےٚ زَن آو کانٛہہ رٲتۍ کِس، یِمَن زَن شیٖرِکھ مٲرِتھ، یِمَن کورٮ۪ن کیٛاہ حظ بَنہِ مےٚ؟ بہٕ چھَس گورمٮ۪نٛٹ کَران اپیٖل، اَسہِ کُن تہِ ترٛٲیزیو اَکھ نظر۔ أسۍ چھِ بُزِ پٮ۪ٹھ أسۍ راہہِ مسافر، اگر اَسہِ دَم دار آسہِ ہا کانٛہہ چیٖز، أسۍ کیٛازِ کَرو أسۍ گورمٮ۪نٛٹَس ییٖژاہ اپیٖل، نہ اَسہِ نِش یِیِو۔ مگر اَسہِ نہ حظ چھی نہٕ تیٖژاہ گُنجٲیِش، اَسہِ روٗز نہٕ نالٕچ زٔٹ، اَسہِ روٗد نہٕ یِمَن بَچَن کُن کھۄر بَنٛد یا پَن۔ اَسہِ یہِ کینٛژھا اوس تہِ مۄکلیٛو سورُے، جاداد واداد کیٛاہ اوس کیٛاہ نہٕ اوس تہِ مۄکلیٛو سورُے۔ اَسہِ اوس یُتُے گُزر، اَسہِ اوس نہٕ اَمہِ سِوٲے کِہیٖنۍ۔ اگر حظ مےٚ زٔمیٖن آسہِ ہا کینٛہہ آسہِ ہا، بہٕ کَرٕ ہا کینٛہہ تِجارت بیٚیہِ تہِ۔ بہٕ نہ حظ منٛگہٕ ہا نہٕ تیٚلہِ کٲنٛسے۔ اگر حظ تِم یَتَتھ یِہَن، تِم کَرَن اپروچ، اگر أسۍ اَتھ لایق آسہٕ ہا تہٕ بیٚہَن، آسہٕ ہا نہٕ تہٕ حل بسم اللہ، أسۍ حظ ٲسۍ تٔمۍ مےٚ نہ حظ دارِ ہا نہٕ کٕہٕنۍ کینٛہہ تہٕ۔ بہٕ چھَس شُکُر گُزار یِمَن ہمساین حظ اورٕ یورٕ، یِمو مےٚ راتہٕ پٮ۪ٹھ یِمَن بَچَن کھٮ۪ن چٮ۪ن اوٚنُکھ۔ بیٚیہِ یِمَن مِلٹری افسرَس، ییٚمۍ مےٚ راتَس یِمَن کورٮ۪ن پردٕ کوٚر، یعنی کہِ مُسلمانو کوٚر نہٕ مےٚ پردٕ کینٛہہ، بَڑیو افسرو، مگر ہیٚنٛدیو کوٚرُکھ مےٚ کورٮ۪ن پردٕ، کیٛازِ یِم تھٲیِکھ یِم پردَس تَل، دَپان چھِ، یِم چھِ یِہوٗدۍ، یِم کَرَن نہٕ پردٕ کینٛہہ، مگر مےٚ باسان یِمَیو کوٚرُکھ مےٚ پردٕ کورٮ۪ن۔ یِمو دوٚپُکھ، "ژٕ کیٛازِ تھاوَکھ نیٚبرٕ کَنۍ، گٔژھِو بِہِو ٹینٹَس تَل۔" راتھ وٕنکیٚنَس حظ دِتُکھ یِمَیو ٹینٹ أتی۔ بہٕ چھَس یِمنٕے ہُنٛد شُکُر گُزار۔ مےٚ چھُ پَنُن MLA صٲب ووٹا، یہِ چھُ پَکان برونٛٹھ برونٛٹھ۔ وٕنکیٚنَس آسہِ برونٛٹھ کُن۔ اگر نہٕ حظ وۄنۍ ہُتھ کٔنۍ عبادت کَرِ، مِثال چھِنہٕ حظ وَنان کانٛہہ نٮ۪مازِ سۭتۍ پَران، بانٛگہِ چھِ بانٛگ دِوان، مگر توتہِ حظ اوس کَمَس کَم یَتھ اَسہِ کُن توجہ دیُن، یہِ اوس اَسہِ پَنُن ہمسایہِ حظ۔ ییٚلہِ نہٕ حظ ہمسایہِ آو تہٕ مےٚ کَتھ کِژھ حظ چھِ پَگاہ؟ صُبحَس زَن یہِ سُہ بیٚیہِ ووٹ، خبر میون بَچہٕ دی سا نہ دی سا، یا میون کانٛہہ شُر دی سا نہ دی سا۔ کیٛازِ؟ ییٚلہِ یِمَن سۭتۍ تیُتھُے حٲرثہٕ آو حظ کَرنہٕ، یِمَن کُن ووتُے نہٕ کانٛہہ، أمِس بَچَس کُن ووت نہٕ کانٛہہ۔ تَلہٕ حظ، أمِس بَچہٕ موٚنٛگ مےٚ صُبحٲے بَتہٕ، مےٚ اوسُے نہٕ کینٛہہ، بہٕ کَتہِ اَنہٕ أمِس شُرِس بَتہٕ پھوٚل؟ ییٖتِس کالَس مےٚ ہمسایو اوٚن نہٕ کیٛاہ تام 1 بَجے بَتہٕ پھوٚل، أتۍ چھُ یِمو کوٚرمُت۔ توٚتام ٲسۍ مےٚ کَران ژھَٹہٕ ژھَٹہٕ قرآنَس پَتھ چھِ اَسہِ وٕنہِ اَڑٮ۪ن شُرٮ۪ن چاے چٮ۪نَے۔ أسۍ کَس منٛگو ییٚتہِ؟ مےٚ چھِنہٕ موسوٗم کورِ، مےٚ چھِنہٕ نۄشہِ، بہٕ کَس منٛگہٕ ییٚتہِ؟ میٛٲنِس خانَس لوٚگ نار، بہٕ چھَس وَنان، میٛانہِ خۄدایا، پَنُن چارٕ کَر، بیٚیہِ اگر کٲنٛسہِ اِنصاف گژھِ، کٔرِن مدد۔ بہٕ چھَس گورمٮ۪نٛٹَس کَران أپیٖل، ییٚتہِ کُنہِ ہمساے چھِ، موج، بیٚنہِ چھِ، بوے چھِ، تِمَن چھَس بہٕ کَران أپیٖل، مےٚ چھِ اُمید، یعنی کیٛاہ، سِوَل کَرَن مےٚ واریاہ ہمدردی۔ تُہۍ چھِو غریٖب طبقہٕ تہِ چھِ، تِم کَرَن مےٚ ہمدردی، کیٛازِ شُکُر گُزار چھِ تِہِنٛزٕے، تِمَن یی اِنصاف۔ مگر اَتھ بٔڑِس اَفسَرَس آو نہٕ کٲنٛسہِ اِنصاف، تَلہٕ أسۍ گژھو ییٚتنَس حظ۔ تَمہِ باپَتھ چھُ شُکریہ۔ نہ، مےٚ وَن ژٕ، یُس تۄہہِ یہِ وَنان چھُو، 1 بَجہِ اوس نہٕ یِمَن بَچَن بَتہٕ کھیٚیہِ، یہِ چھُوا تُہۍ پوٚز وَنان کہِ یِمَن اوس نہٕ ییٚتہِ بَتہٕ؟ بہٕ چھَس وَنان، ییٚتہِ حظ ہمسایو اوٚنُکھ مےٚ 1 بَجہِ بٲگٮ۪ن بَتہٕ، بہٕ ٲسٕس وَنان، مےٚ یِمو منٛجاکھ سُلہِ، مےٚ اوس نہٕ پنٛنِس اَتھَس منٛز کِنہٕ بہٕ کیٛاہ حظ دِمہٕ ہا یِمَن۔ اگر مےٚ سُلہِ آسہِ ہا، بہٕ ما حظ تھاوٕ ہا 1 تام یِم پرٛٲران یا 2 بَجَن تام پرٛٲران۔ مِثال، دِیہِ نہٕ مےٚ کانٛہہ ہمساے، بہٕ کیٛاہ زور چھَس تیز؟ بہٕ کیٛاہ زور؟ اگر مےٚ بانہٕ ژور آسَن، بِستَر کھٔنٛڈ آسہِ ہے پَنٕنۍ، بہٕ کَرٕ ہا یِمَن سۭتۍ تُجارت، تیُتھُے بہٕ دِمہٕ ہا یِمَن پَنُن کھٮ۪ن چٮ۪ن۔ بہٕ چھَس وَنان یُتُے، مےٚ چھِ شُکُر گُزٲری ہمساین ہٕنٛز، سُلہِ ژیٖرۍ تہٕ واتنووہَم یَتھ برونٛٹھ کُنَتھ۔ مگر بَڑیو اَفسَرَن، تحصیلدار صٲب اوس، اِرشاد صٲب اوس، یِمَن حظ آو نہٕ کانٛہہ، پَنُن SHO صٲب اوس، خاص کر وَنہٕ بہٕ تٔمۍ سٕنٛز، سُہ حظ تَمہِ ساتہٕ سوٗزُن تٔمۍ پُلیٖس موقعَس پٮ۪ٹھ، ییٚمہِ ساتہٕ کٔچ پٮ۪ٹھ اَسہِ نار دَزان اوس، فایَر سٔروِس ٲس، تِمو اگر تِژھ پھِرِ آیہِ تہٕ صُبحَس اوس حظ تِمَن ییٚتٮ۪تھ دِیہِ نظر ژٔر تَلہٕ یِمَن کیٛاہ چھُ۔ تَتھ ووٚنُکھ، تُہۍ أنِو اورٕ مِٹیٖریل لیکھِتھ کیٛاہ نۄقصان گوٚو، أسۍ ترٛاوو یَپٲرۍ حظ برونٛٹھ۔ وۄنۍ حظ أسۍ ٲسۍ یَپٲرۍ کِنۍ دۄکھَس سۭتۍ، اَسہِ کُس حظ سونٛچ سَمٕجھ اوس، أسۍ نِمو تَس لیکھِتھ۔ بِلکُل۔ أسۍ کُس حظ لیکھِتھ نِمو تِمَن؟ تَمہِ باوجوٗد حظ گٔے نۄم راتھ توٚتنَس، تَتہِ ووٚنکھ، وۄنۍ یِیِو یِتھ کٔنۍ، وۄنۍ یِیِو تِتھ کٔنۍ۔ وۄنۍ حظ أسۍ کیٛاہ کَرو؟ أسۍ چھِ مُسافِر، أسۍ کیٛاہ کَرو؟ أسۍ کَس منٛگو؟ اَسہِ چھُنہٕ خۄدایَس بغٲر کٲنٛسہِ ہُنٛد سہارٕ۔ تَمہِ پَتہٕ چھِ اَسہِ ییٚتہِ تِم ہمساے ومساے، یِم چھِ بِچٲرۍ نظر گُزر دِوان۔ ہمساے تہِ کیٛاہ حظ کَرو؟ یِم چھِ حظ یہِ مُلٲزِم تہٕ یِم اَنَن مےٚ دۄہ دُشُن۔ یِم چھِ حظ مُلٲزِم یِوان، یَس غریٖبَس بِچٲرۍ بٲیِس چَلان چھِ، سُہ چھِ یِوان برونٛٹھ کُن، سُہ چھِ اَنان رَژھ مِنٛٹ، دِوان چھِ اَسہِ حظ۔ مگر اَسہِ نہ حظ چھُنہٕ أکیٛاہ، ژٕ وٕچھ حظ یہِ وٕچھ تہٕ یہِ، اگر مےٚ چَپلہِ رَژھ آسہِ ہے، یہِ مہ حظ کَرِ ہے، یہِ وٕچھ تہٕ حظ میٛٲنۍ حالات، مےٚ چھُنہٕ پانہٕ، بہٕ کیٛاہ وَنہٕ یِمَن۔ بہٕ چھَس ییٖژاہ گُزٲرِش کَران، اَسہِ کیٛازِ آو نہٕ ییٚتہِ کانٛہہ، یوٗت کیٛاہ اوس اَسہِ کٲنٛسہِ سۭتۍ کوٚرمُت، اَسہِ آو نہٕ ییٚتہِ حظ برونٛٹھ کُن کِہیٖنۍ۔ وٕچھ حظ، بہٕ چھَس وَنان، مُسافِر چھِ أسۍ، بے شک وٕنکیٚنَس، أسۍ چھِ وٕنکیٚنَس نارِ موٚزوٗرۍ، أسۍ چھِ ییٚتنَس۔ اگر حظ اَسہِ کینٛہہ ٹھٲٹھ بَنہِ، کُنہِ اَنٛدٕ حمایت واتہِ، خبر تِم شُرۍ تہِ ما کَرَن پنٛنہِ دٔسۍ یہِ اوکُن یوکُن ما نیران کٲنٛسہِ مٔنٛگِتھ مٲنٛزِتھ ہیٚہَن، بیٚچھِتھ تٔچھِتھ آہَن۔ ییٚلہِ نہٕ حظ مےٚ کانٛہہ اوسُے کینٛہہ پَتہٕ برونٛٹھ، بہٕ کَس منٛگہٕ خۄدایَس بغٲر؟ بہٕ چھَس وَنان یِژھ یِژھ أپیٖل، اَسہِ ٲسۍ توتہِ یِمَن ترٛٮ۪ن دۄہَن منٛز، آز ترٛیٚیِم دۄہ، صُبحَس گژھِ وارٕ کارٕ ژوٗرِم، یِمَن دۄہَن منٛز آو نہٕ اَسہِ کٕہٕنۍ تہِ نہ ییٚتنَس نظر دِنہٕ۔ کٲشِر پٲٹھۍ یِمَن کیٛاہ گوٚو، یِمَن کیٛاہ نہٕ گوٚو، کُس اوسُکھ، کُس نہٕ اوسُکھ۔ وٕچھ حظ، پَتہٕ کُس حظ چھِ کَران خۄدایَس بغٲر یہِ، مگر توتہِ اوس نہ حظ ییٚتنَس نیُن کٲنٛسہِ اَفسَرَس۔ اگر حظ ییٚکیٛاہ أمِس اِرشاد صٲبَس 50 فون کٔرِکھ، أمۍ ووٚنُکھ ییٚکیٛاہ وٕنۍ وات، ژیٖرۍ وات، صُبحَس وات، کیٛاہ تام کَر، کیٛاہ تام، کٕہٕنۍ نہ حظ آو نہٕ، ییٚمہِ اَپور آو نہٕ مےٚ کٕہٕنۍ تہِ نہ۔ وۄنۍ چھِ رۄب سٕنٛزٕے مہربٲنی، سُہ کیٛاہ کَرِ اَسہِ سۭتۍ۔ بَس بیٚیہِ کیٛاہ وَنہٕ؟ بس تٔمۍ سٕنٛزٕے مہربٲنی چھِ۔ بہرحال ناظرین، میں آپ کو یہ بتاؤں کہ بات یہاں پہ ووٹوں کی، سیاست کی نہیں ہے۔ کتھ چھِ ییٚتہِ انسٲنیتٕچ۔ کم سے کم کٲشِرۍ چھِ ہمیشہِ ونان کشمیٖریت زندہ باد۔ سُہ کشمیٖریت کتہِ چھِ؟ ییٚتہِ چھِ وٕنکیٚنس سانہِ ترٛےٚ بیٚنہِ، یِم جناب عٲلی بالکل آسمانس تلہٕ کنہِ وٕنکیٚن بِہِتھ چھِ، یِمن نہٕ لاگٕنۍ لایق پلو چھِ، یِمن نہٕ کھیوٚن لایق غذا چھُ۔ یہِ موج چھِ وَنان، بہٕ ہسا دِمہٕ ہا ییٚتہِ یِم لۄکٕٹۍ بَچہِ، مےٚ چھِ شُرٮ۪ن ہٕنٛدۍ شُرۍ، دَپان، بہٕ ہسا دِمہٕ ہا تِمن 1 بَجہِ برونٛٹھ بَتہٕ، تِم ٲسۍ وَنان، اَسہِ دِیِو بَتہٕ، مگر بَتہٕ اوس نہٕ کِہیٖنۍ، یوٚتامَتھ ہمسایو بَتہٕ۔ کم سے کم چھُس بہٕ وَنان، کٔشیٖر گٔے ییٖژاہ بے غیرت وۄنۍ، ییٚتہِ أنٛدۍ پٔکۍ یوٗتاہ بوٚڑ گاما چھُ، کم سے کم اگر یِم ہَتھٕے ہَتھٕے رۄپیہِ دِہَن، یِم ہٮ۪کہٕ ہَن ییٚتہِ نَس کانٛہہ چیٖز بَنٲیِتھ۔ سرکارَس ترٛٲیِو تُہۍ، سرکارَس چھُ پیوٚمُت ڈوٹھ، سرکار چھِ ختم۔ سٲنۍ افسر چھِ بس، یِمن گژھِ صرف رِشوت آسُن، یِمن گژھن صرف دفترن منٛز پونٛسہٕ واتٕنۍ۔ کم سے کم ییٚتہِ پٮ۪ٹھ چھُ 1.5 یا 2 کِلوٗمیٖٹر آسہِ ییٚتہِ پٮ۪ٹھ دوٗر تحصیلدار صٲبُن دفتر یا ADC صٲبُن دفتر، تِم ہٮ۪کہٕ ہن یوٚتام یِتھ نظر دِتھ۔ مگر آز چھُ ترٛیٚیِم دۄہ یِمن دزنس، اور دزنہٕ پتہٕ چھُس بہٕ آز فرسٹ ٹایم بوزان، یوٚتَتھ چھُنہٕ کٕہٕنۍ آمُت۔ تَمہِ پتہٕ یِم ییٚمہِ علاقٕکۍ بٔڑۍ بٔڑۍ میٖڈیا وٲلۍ چھِ، یِم بٔڑۍ بٔڑۍ دعوٕ آسان کران چھِ، تِمن پزِ کم سے کم یِمن غریٖبن نِش یُن۔ بے شک یہ لوگ غریب ہے، مگر اس کا مطلب یہ نہیں ہے کہ یِم ژھٕنوکھ جناب عالی لَژھِ سۭتۍ ترٛٲیِتھ۔ وٕنکٮ۪ن چھِو تُہۍ وٕچھان تقریٖباً بجے رٲژ ہٕنٛز 10، یَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ، یِہُنٛد عیال چھُ بالکل نیٚبرٕ کَنہِ۔ اور بالکل چھِ مرد یَپٲرۍ، چھِ ہوٗنۍ تہِ یَپٲری۔ یعنی کہِ اگر أسۍ وٕچھو، سانیو افسرو تہٕ سانیو MLA چھُ وٕنکٮ۪ن ہوٗنٮ۪ن تہٕ اِنسانَن کٔرمٕژ کُنی کَتھا، مٔرِن تہٕ مٔرِن، دٔزِن تہٕ دٔزِن۔ کم سے کم اگر نہٕ افسر آیہِ، MLA صٲب، ژٕ حظ اوسُکھ یَتھ علاقَس جناب عالی بٕتھِ اَکھ وٕنکٮ۪ن ریپرزنٹیٹِو، ژےٚ پَزی یوٚتامَتھ یُن۔ یِمو ووٹ ٲسۍ تَمہِ ساتہٕ ترٛٲومٕتۍ، یِمَن نِش ییٖزِ اَکہِ لَٹہِ کم سے کم۔ اور یِم لوٗکھ چھِ وَنان، اَسہِ ہسا کٔرۍ تٔمِس 50 فون۔ اور اس کے بعد آج دن کو یہاں پہ کچھ میڈیا والے دو بھی آئے ہیں، انہوں نے بھی شاید ان کو فون کیا ہے، مگر توتہِ چھِنہٕ سُہ آمُت۔ رمضان میٖر صٲبَس سۭتۍ تہِ کَرو کَتھ۔ رمضان میٖر صٲب تہِ چھِ ییٚتی نَسَن بِہِتھ پنٛنِس عیالَس نِش۔ میٖر صٲب، مےٚ ؤنِو تُہۍ حظ کَتھ، ییٚمہِ دۄہ یہِ نار لوٚگ رٲتۍ کِس، تَمہِ پَتہٕ آو حظ تۄہہِ نِش کانٛہہ خبر اَتھ؟ کٕہٕنۍ نہٕ، کٕہٕنۍ نہٕ، کانٛہہ قٕصَے نہٕ۔ مگر حظ کالہٕ اوس پُلیٖس ییٚتَتھ، صُبحٲے دوٚپُکھ أسۍ یِمو 10 بجے بیٚیہِ، پَتہٕ تہِ آو نہٕ اَسہِ کٕہٕنۍ۔ خۄدایَس بغٲر نہٕ کٕہٕنۍ۔ یُس یہِ ٹٮ۪نٛٹ چھُ، یہِ کٔمۍ چھُ دیُتمُت؟ یہِ حظ دیُت یِمو آرمی والیو راتھ، یہِ کیٛاہ وٕنکٮ۪س بٲگِس یِمو لوگ۔ اچھا، ٹھیٖک۔ آ، یِمو بیٚیہِ نہٕ حظ کوٚر نہٕ اَسہِ کٲنٛسے مدد، خٲلی ہمسایو۔ یِتھ پٲٹھۍ حظ تَس ووٹ نِنۍ ٲسۍ، تہِ پیوٚو سُہ کالہٕ تہِ یِوان، صُبحَس تہِ یِوان۔ میٛانہِ گرِ تھایہِ رۄپیَس ژور مِٹِنٛگ۔ اگر أسۍ تَس راتَس 17 فون کٔرۍ، تَمہِ پَتہٕ تہِ آو نہٕ کینٛہہ۔ ٲدۍ دوٚپنَکھ، وۄنۍ گژھٕ بہٕ نٮ۪ماز پٔرِتھ، وٕنیُک تام چھَنہٕ کُنہِ نوٚنُے۔ راتھ حظ کوٚرُکھ میٖڈیا والٮ۪ن تہِ فون، تِمو حظ ووٚن اَسہِ سۭتۍ، دوٚپ حظ أسۍ یِمو پَتہٕ، پَتہٕ ووٚنُکھ کۭتِس ییٖزِ، تَمہِ پَتہٕ تہِ نہ حظ آے نہٕ تِم یور کِہیٖنۍ۔ أسۍ حظ اِنڈیَن آرمِیَس کَران سلوٗٹ، تِموٕے کوٚرُکھ اَسہِ وٕنکیٚنَس یہِ ٹٮ۪نٛٹ حظ ییٚتہِ۔ نَتہٕ حظ أسۍ ہسا چھِ ییٚکیٛاہ یِم زَنہِ ٲس راتھ حظ تیٚلہِ پَتھر شۄنٛگُن۔ وٕنکیٚنَس حظ چھِ زَنہِ شۄنٛگان ٹٮ۪نٛٹَس منٛز، اَسہِ چھُ پٮ۪وان یَپٲرۍ حظ پَتھر شۄنٛگُن۔ بیٚیہِ حظ پٮ۪وان راتَس 7 لَٹہِ تھوٚد وۄتھُن، کانٛہہ ما آو، ہُپٲرۍ حظ پٮ۪وان نظر دِنۍ۔ ژٕ وَن حظ، یی پَزِ حظ، تٔمِس پَزِ نہٕ حظ نظر دِنۍ یور؟ سُہ نہ حظ چھُنہٕ کانٛہہ نظرٕے دِوان۔ آز حظ گٔے ترٛیٚیِم دۄہ حظ گوٚو آز۔ ترٛٮ۪ن دۄہَن منٛز نہ حظ آو نہٕ سُہ یور۔ بہرحال ناظرین، آپ کو میں وہ جو ہے ٹینٹ جو ہے وہ بھی دکھاؤں گا۔ یہ ان کا جو ہے ٹینٹ ہے، ییٚتہِ چھِ وٕنکیٚنَس یِم روزان، تقریٖباً 10 12 بٲژ چھِ یِم۔ اگر أسۍ کَتھ کَرو، یَتھ منٛز چھِ یِم وٕنکیٚنَس حظ روزان۔ یہِ چھُ یِہُنٛد ٹینٹ، یہِ چھِ تہِ چھِ یی چھِ۔ وٕچھِو حظ، یَتھ منٛز چھِ یِم روزان تہٕ ییٚتی چھِ یِہِنٛدۍ شُرۍ شۄنٛگان۔ خۄدا نہ خاستہ اگر وۄنۍ یَتھ روٗد لوگُن تہٕ یِم بِچارٕ گژھن کوٚت؟ یِمَن چھِنہٕ ییٚتہِ نزدیٖک رِشتہٕ دار تہِ کٕہٕنۍ، کم سے کم یوٚتَتھ یِم گژھن۔ تہٕ بہٕ چھُس اَکٕے گُزٲرِش کران، ڈپٹی کمشنر بارہمولہ سے میں گزارش کرتا ہوں کہ ڈپٹی کمشنر بارہمولہ صاحب، آپ ایک ایماندار، ایک ڈیڈیکیٹڈ اور بہادر آفیسر ہیں۔ مجھے امید ہے کہ آپ ان لوگوں کا ضرور خیال رکھیں گے اور ان لوگوں تک کل ہی انشاءاللہ جو ریڈ کراس ہوتا ہے۔